سکوٹی پیٹ یت پیٹ ز نفر سوار اس اسلام علیکم دوستو امید چھ سریم آسن ٹھیک پٹھ سریم آسن اصل پٹھ دوستو تہ برونٹھ کن کر بہ ویڈیو کلپ اخ پلے دوستو اس ویڈیو کلپ چھ ات مز وچھو تہ اکی سکوٹی پیٹ ز نفر یم زن سوار چھ اس مت ز جوان سوار اس مت دوستو اوہ ٹکر چھ اکی سوما سیت گومت یت مز امن دمیان ہن موت چھ سپدے مت دوستو اخ سیڈ نیوز چھ اخ دکھت خبر چھ دوستو ونی کر زمن خطر دعا ونی کر بہ تہ برونٹھ کن ویڈیو کلپ پلے ویڈیو کلپ سٹارٹ کرنا برونٹ چھو تہ بھائی سن اخ لکٹ رکویسٹ اگر سان چینل پہ نئی چھو آمت تیل کرزو بھائی سن چینل سبسکرائب بیٚیہِ کٔرزیو بیل آیکنس پہ کلک یہ تھٲیزیو سلیکٹ آلس پیٹھ تِکیازِ یتھ چینلہِ پیٹھ تۄہہِ کشمیٖر رِلیٹِڈ پرٛٮ۪تھ کانٛہہ اپڈیٹ میلان چلو دوستو گۄڈٕ دِمو اتھ ویڈیو کلپہِ کُن نظر امہِ سۭتۍ یی سٲرِم سمجھ یِمن سۭتۍ کیاہ چھُ گوٚمُت چلو دوستو وٕچھو ویڈیو تمہِ پتہٕ کرو بیٚیہِ برونٹھ کُن کتھ مرگُنٛڈ گاندربل ییٚتہِ حظ زٕ بچہِ تِہُنٛد موت سپدیو واقعی مورِ داتس پٮ۪ٹھ حظ تِم موٗدۍ بِچٲرۍ تِم گٔے رحمتِ حق خۄدا وَنٛدِ کٔریٖم کٔرنکھ جنت الفردوس عطا اور تُہۍ چھِو پانہٕ تہِ وٕچھان لایِو ویجوَلن اندر کہِ اکھ سومو یۄس سومو ٲس سۄ حظ گٔے ٹکر کھیوٚو تٔمۍ اکہِ سکوٗٹی پٮ۪ٹھ یتھ پٮ۪ٹھ زٕ نفر سوار ٲسۍ زٕ نوجوان سوار ٲسۍ اور وننہٕ چھِ یِوان کہِ تِہُنٛد موت یُس زن گوٚو سُہ گوٚو موقعے وٲرداتس پٮ۪ٹھ اور یہِ چھِ اکھ رِکویسٹ یہِ ویٖڈیو کٔرِو شِیر زیادٕ کھۄتہٕ زیادٕ یِم تہِ وٕنکیٚسَن پیرَنٹٕس چھِ تِم چھِ پَنٕنٮ۪ن بَچَن پَنٕنٮ۪ن اولادَن سکوٗٹر دِوان بایکہٕ دِوان گاڑِ دِوان اور تمہِ پَتہٕ چھِ یِم باے پاسَس پٮ۪ٹھ یا باقٕے چیٖز یِم چھِ تیز حظ پَکان وٕنکیٚسَن زانہِ یِہُنٛدُے مول موج کہِ وٕنکیٚسَن کۄس دَگ گژھِ یِمَن حظ خۄدا وَنٛدِ کٔرِم دِیِن تِمَن صبرٕ توٚمُل صبرٕ جمیٖل کٔرِنَکھ اَتھ چلو دوستو وٕچھ تہٕ ویڈیو کِلِپ وۄنۍ کٔرزیو یِمن بِچارن خٲطرٕ دُعا خۄداے گوٚژھ یِمن جنتُک فِردوس عطا کرُن دوستو بیٚیہِ چھِ مہربٲنی کٔرِتھ اکٕے رِکویسٹ مہربٲنی کٔرِتھ مت ٲسۍ تو پنٕنۍ بایک یا پنٕنۍ گٲڑۍ واریاہ تیز چلاوان بیٚیہِ مہٕ ٲسۍ یِمن لۄکٹٮ۪ن بچن اتھ یِم گاڑِ یا بایکہِ دِوان کِہیٖنۍ دوستو وٕنکیٚن زانہِ أمۍ سٕنٛزِ مٲلِس ماجہِ ہُنٛد حال تِمن پٮ۪ٹھ کیاہ آسہِ گُزران یتھ اصل دۄہس پٮ۪ٹھ دوستو عیٖد چھِ یِنہٕ واجِنۍ تُہۍ وٕچھو أہٕنٛدِس گَرَس منٛز کیٛاہ چھُ وٕنکیٚنَس گژھان اس لیے چھِ میٲنۍ رِکویسٹ ہر کٲنٛسہِ یِہوے متہٕ ٲسۍ تُہۍ یہِ بایک یا گٲڑۍ تیز چلاوان بیٚیہِ مہٕ ٲسِو یِمَن لۄکٹٮ۪ن بَچَن بایکہٕ یا گاڑِ دِوان کِہیٖنۍ باقٕے دِیِو وۄنۍ پَنٕنِس بٲیِس اِجازت مےٚ لوٚگ وۄنۍ نیکسٹ ویٖڈیوَس منٛز تہٕ تَمہِ تھٲیزیو سٲرِم پَنُن خیال اللہ حافِظ